اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ توفیق کوٚر عنایت کہِ أسۍ کٔرِن بیٚیہِ اکہِ پھِرِ یتھ جامعس اندر جمع۔ تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام آقائے امت، دریائے رحمت، راحت عاشقاں، پیغمبر آخر الزمان صلی اللہ علیہ وسلم، یِم سٲنۍ آقا تہٕ مولا چھِ۔ اور اتھ نعمت کبریٰ ہس پٮ۪ٹھ چھُ اسہِ فخر تہٕ ناز حٲصِل کہِ یہِ نعمت کبریٰ چھُ اسہِ عطا کران ذات ذوالجلال حضرت اللہ جل شانہ۔ تہٕ معزز سامعین، بیٚیہِ تہِ کٔر مےٚ سۄے آیہِ مبارکہ تلاوت، یۄس سورہ توبہ ہٕچ 40ہِم آیہِ مبارکہ چھِ۔ أتھۍ تحت کرو کوٗشش پنُن موضوع پکناونٕچ انشاءاللہ۔ تۄہہِ بوٗزوٕ تھوڑا یۄس مختصر وضاحت مےٚ اتھ آیتس کٔر پٔتمِس خطبس اندر، یتھ منٛز اللہ تبارک و تعالیٰ چھُ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ سٕنٛدِ صحابیتُک کران اعلان۔ تہٕ معزز سامعین، وٲحد چھُ صحابو منٛز سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یہِ چھُ وٲحد صحابی، ییٚمۍ سٕنٛدِ صحابیتُک اعلان اللہ تعالیٰ ہن قرآنس اندر کوٚر۔ صحابی چھِ واریاہ، لچھِ بٔدۍ صحابی چھِ، تِم تہِ چھِ برحق صحابی، تِم تہِ چھِ پٔزۍ صحابی۔ یعنی ییٚمۍ ییٚمۍ ایمان اوٚن برذاتِ جناب محمد رسول اللہ، تہٕ بیٚیہِ لوٚبُن نبی سُنٛد دربار تہٕ نبی سُنٛد دیٖدار کوٚرُن، سُہ بنیو صحابی، سُہ بنیو صحابی۔ مگر تِمو ساروی صحابو منٛز چھُ وٲحد صحابی، ییٚمۍ سُنٛد ناو چھُ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛدِ بلکہِ الحمد شریف پٮ۪ٹھ سورہ والناسس تام، الحمد کہِ الف پٮ۪ٹھ سورہ والناس کِس سیٖنس تام، ییٚلہِ أسۍ نظر دِمو قرآن مجیدس اندر، وٲحد چھُ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛدِ صحابیتُک اعلان پانے خدایَن کوٚر۔ یہِ صحابیتُک کوٚرُن اعلان پانے۔ اور یہِ چھَنہٕ یِژٕے یٲژ کتھ کینٛہہ، بلکہِ اتھ پٮ۪ٹھ چھِ یۄس یہِ آیت مےٚ تلاوت کٔر، ثانی اثنین اذ ہما فی الغار اذ یقول لصاحبہ لا تحزن ان اللہ معنا۔ اتھ پٮ۪ٹھ چھِ شیعہ علماء تہٕ سنی علماء متفق۔ اتھ پٮ۪ٹھ چھِ شیعہ علماء تہٕ سنی علماء متفق۔ یہِ آیت چھِ نٲزِل گٔمٕژ درشانِ اقدس سیدنا صدیق اکبر رضی اللہ تعالیٰ۔ یعنی اذ یقول لصاحبہ، ییٚلہِ سُہ نبی پننِس صاحبس فرماوان اوس، صاحب یُس صحبتہٕ سۭتۍ رنگنہٕ آسہِ آمُت۔ گوٚو قرآنن کوٚر یہِ بیان، لہذا ییٚلہِ وۄنۍ قرآنن کوٚر بیان کہِ سیدنا صدیق اکبر چھُ نبی سُنٛد صحابی، وۄنۍ یُس اتھ انکار کرِ، تٔمۍ کوٚر کفر، سُہ روٗد نہٕ وۄنۍ مسلمان۔ کیازِ یہِ چھُ فرض عین۔ سیدنا صدیق اکبر نبی سُنٛد صحابی مانُن، یہِ کیٛاہ بنیو؟ فرض، فرض عین۔ کیٛاہ أمۍ سُنٛد چھُ اعلان رۄبن کوٚرمُت؟ وۄنۍ یُس اتھ انکار کرِ، یہِ بنہِ کٲفر۔ کیٛاہ بنہِ؟ یہِ بنیو کٲفر۔ أہنٛدِس کٲفر آسنس منٛز چھُنہٕ وۄنۍ شک کٕہٕنۍ۔ یہِ تھٲیزیو کتھ اکھ میٲنۍ یاد۔ سٲری صحابی چھِ برحق مانان أسۍ، کٲنٛسے ہٮ۪کو نہٕ أسۍ انکار کٔرِتھ۔ مگر خصوصاً سیدنا صدیق اکبر یُس چھُ، أہنٛدِس صحابیتُک ییٚمہِ خدایَن کوٚر اعلان قرآنس اندر۔ لہذا اگر وۄنۍ أہنٛدِس شانس منٛز کانٛہہ غلو کرِ، أہنٛدِس شانس منٛز کانٛہہ گُستٲخی کرِ، سُہ مانہِ نہٕ صحابی أمِس صدیق اکبرس کینٛہہ، یا أہنٛدِس صحابیتس منٛز کرِ شک، یا أہنٛدِس، نعوذ باللہ من ذالک، أہنٛدِس شانس منٛز کرِ کانٛہہ گُستٲخی، یہِ روٗد نہٕ وۄنۍ مُسلمان پتہٕ کِہیٖنۍ۔ کیٛازِ یہِ گوٚو، أمۍ کوٚر فرض عینس انکار۔ رۄب چھُ کران بیان، یُس یہِ صدیق اکبر چھُ، یہِ چھُ نبی سٕنٛدِس صحبتہٕ سۭتۍ رنگنہٕ آمُت، بنیو صحابی۔ وۄنۍ ییٚمِس أہنٛدِس شانس منٛز گُستٲخی أمۍ کٔر، یہِ روٗد نہٕ مُسلمان کینٛہہ۔ یہِ چھُ حٲصِل شان کٔمِس؟ سیدنا صدیق اکبر رضی اللہ عنہ۔ وۄنۍ یُس أسۍ یہِ واقعہ بوزان ٲسۍ پٔتمِس خطبس اندر، سُہ کوٚر نہٕ وُنہِ مےٚ مُکمل کِہیٖنۍ۔ وُسعت چھِ تیٖژاہ، سنیر چھُ تیٖژاہ اتھ واقعہس اندر، ہُٹہِ مُٹہِ میوٗل نہٕ اتھ مقام، ہُٹہِ مُٹہِ میوٗل نہٕ۔ ہُٹہِ مُٹہِ چھُنہٕ ونان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ کہِ بہٕ دِمہٕ ہا سارے پنٕنۍ نیکی کٔمِس؟ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہس، مگر اورٕ دِیہِ ہم صرف غارِ ثورٕچ نیکی۔ سودا کوٚر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ سودا کوٚر۔ حتیٰ کہِ یپٲرۍ چھُ بیٛاکھ مقام حٲصِل سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ نبی رحمتن فرموو أمِسٕے سیدنا فاروق اعظمس مُتعلق رضی اللہ تعالیٰ عنہ، اسہِ پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی، انا خاتم النبیین لا نبی بعدی۔ أسۍ چھِ خاتم النبی، اسہِ پتہٕ چھُنہٕ نبی۔ مگر وۄنۍ اگر نبی آسہِ ہا خۄدایس بیٚیہِ تہِ کانٛہہ سوزُن، سوزُن چھُنہٕ کٕہٕنۍ۔ اگر وۄنۍ سوزُن ہا، تیٚلہِ آسہِ ہا فاروق اعظم رضی اللہ۔ یِہوٚے فاروق اعظم پتہٕ یہِ وَنُن، بہٕ دِمہٕ ہا سارے پنٕنۍ نیکی کٔمِس؟ سیدنا صدیق اکبرس۔ اورٕ اگر مےٚ اکھ نیکی دِیہِ ہا، کۄس؟ غارِ ثورٕچ نیکی۔ گوٚو یہِ چھُ، اتھ منٛز چھُ سنیر، اتھ منٛز چھُ وُسعت، اتھ منٛز چھُ، یہِ چھُ سمندر اکھ۔ یہِ غارِ ثور اوس کیٛاہ؟ اتھ منٛز کۄس نیکیا کٔر سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ؟ یُس پتہٕ صحابین روٗد پننہِ جایہِ تمنا، واے، آسہِ ہا نا یہِ نیکی اسہِ۔ بظٲہِر ییٚلہِ وٕچھو، تتہِ آو نہٕ حج کرنہٕ، غارِ ثورس منٛز آو نہٕ حج کرنہٕ، تتہِ آو نہٕ عمرہ کرنہٕ، تتہِ آو نہٕ غریٖبس مدد کرنہٕ، تتہِ آیہِ نہٕ مسجد بناونہٕ۔ تِم کامہِ کرِ امہِ ورٲے صدیق اکبرن رضی اللہ، تتھ منٛز چھُ ٹاپ لیولہِ پٮ۪ٹھ، ٹاپ لیولہِ پٮ۪ٹھ کُس؟ ابو بکر صدیق رضی۔ کیازِ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ پانے کران بیان محمد۔ کیازِ فرماوان کائناتُک نبی صلی اللہ علیہ وسلم، ییٚمۍ صحابین کہِ جانہٕ سۭتۍ، مالہٕ سۭتۍ مدد کوٚر اسلامس، اسہِ دیُت سارنٕے واپس بدلہٕ دُنیاہسٕے اندر۔ ییٚمۍ صحابین مال دیُت، جان دیُت، اولاد دیُت دینس، نبی رحمت فرماوان، ییٚمۍ ییٚمۍ مدد کوٚر دین اسلامس، ییٚمۍ ییٚمۍ سٲنِس اسلامس مدد کوٚر، مگر تِمن سارنٕے دیُت واپس بدلہٕ رسول کریمن صلی اللہ علیہ وسلم۔ مگر وٲحد چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمہِ سۭتۍ تیٖتیٛاہ احسان چھِ اسلامس پٮ۪ٹھ، ییٚمہِ سۭتۍ تیٖتیٛاہ احسان چھِ اسلامس پٮ۪ٹھ کہِ أمِس ہیوٚک نہٕ اَسہِ بدلہٕ دِتھ دُنیاہس اندر کینٛہہ، أمِس دی قیامتس منٛز پانے امیُک بدلہٕ ذاتِ ذوالجلال حضرت اللہ۔ گوٚو نا ٹاپ لیولہِ پٮ۪ٹھ چھُ۔ ییٚلہِ رفاہِ عامٕچ ذِکِر کرو، غریٖبن، مۄنٛڈن، مسکیٖنن مدد کرُن، مسجد بناونہِ، دیٖنس مدد کرُن، اتھ منٛز چھُ ٹاپ لیولہِ پٮ۪ٹھ کُس؟ ابو بکر صدیق رضی اللہ۔ نتہٕ میوٗل صحابین سورُے از دربارِ محمد۔ اگر ابو بکر صدیقس پننہِ جایہِ کتھ أسۍ پرٛژھو، یہِ چھا پوٚز؟ مطلب، ژٕ چھُکھا مانان نہ مےٚ کوٚر یوٗتاہ احسان؟ دپان، مےٚ کوٚرُے نہٕ کینٛہہ۔ کیازِ؟ بہٕ اوسُس نہٕ کِہیٖنۍ، بہٕ بنووُس صدیق نبیَن۔ بہٕ بنووُس صدیق نبی صٲبن۔ یہِ مےٚ میوٗل، تہِ میوٗلُم از دربارِ محمد۔ مگر یہِ چھُ نبی رحمت فرماوان صلی اللہ علیہ وسلم، نہ، ادٕ یوٗتاہ ژےٚ میوٗلُے، تیوٗتاہ میوٗلُے، مگر تمیُک بدلہٕ میوٗلُے نہٕ برابر۔ یہِ ژےٚ دیُتمُت چھُ اسلامس، ییٖتیٛاہ ژےٚ احسان چھُ اسلامس، تیوٗتاہ میوٗل نہٕ ابو بکر صدیقس واپس کینٛہہ۔ مگر وۄنۍ دِموس قیامتسٕے منٛز بدلہٕ۔ تِم آسہٕ الگ معاملات، مگر غارِ ثورٕچ چھِ کتھ۔ ٲخٕر اوس کیٛاہ یہِ راز؟ ٲخٕر استقامت کیٛازِ گٔے؟ ٲخٕر اگر سرپھن کھۄر تہِ ژوٚٹ، زہر تہِ ترٛووُن، ؤری وادن ہُنٛد زہر تہِ آو ترٛاونہٕ جسمس اندر، مگر استقامت کمہِ آیہِ ٲس؟ اتھ کیٛاہ راز اوس پتہٕ کنہِ؟ اتھ اوس راز اکھ پتہٕ کنہِ۔ اسہِ پزِ پتھ گژھُن واریاہ۔ اسہِ پزِ یُس یہِ نبوتُک دور اوس، امہِ پتھ گژھُن۔ کیازِ یُس یاران اوس نبی رحمت صلی اللہ علیہ وسلمس ابو بکر صدیقس، یہِ اوس نہٕ ایمان اننہٕ پتہٕ یاران کینٛہہ، یہِ اوس یاران برونٛٹھٕے۔ یہِ اوس یاران، یُس ابو بکر صدیق سُنٛد تہٕ نبی رحمت سُنٛد یاران اوس، دوستان اوس، یہِ کرُک اوس؟ برونٛٹھ پٮ۪ٹھ۔ حتیٰ کہ یوٗتاہ چھُ آمُت رِوایتن اندر، ییٚمہِ ساتہٕ ابو بکر صدیقن کتھا کتھا بوٗز کہِ پیغمبر آخر زمان چھُ یِنہٕ وول، مگر وُنہِ چھَنہٕ پتہ کہِ یہِ کُس آسہِ۔ یِم ٲسۍ نا راہب ونان، یِمو کِتاب پجمژ آسہٕ، تِم ٲسۍ ونان کہِ مکس اندر چھُ اکھ نبی یِنہٕ وول، قریش خاندان منٛز چھُ اکھ نبی یِنہٕ وول، مگر یہِ ٲس نہٕ پتہٕے کُس چھُ۔ مگر ابو بکر صدیقس لٔج تمہِ ساتہٕ پتہ، ییٚلہِ نبی آسہِ، تیٚلہِ آسہِ محمد رسول اللہ۔ یاران اوس۔ أمۍ اوس کردار وُچھمُت نبی رحمت۔ امہِ برونٛہہ ٲسۍ واریاہ سفر کٔرمٕتۍ۔ سوداگری ہٕنٛدِس معاملس اندر، لین دین کِس معاملس اندر واریاہ سفر ٲسۍ ابو بکر صدیقن کٔرمٕتۍ۔ کٔمِس ہمراہ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرماوان، اکھ سفرا کوٚر ابو بکر صدیقن نبی صٲبس ورٲے۔ اکھ سفر کوٚرُن۔ سیرت حلبیہ ہس اندر چھُ علامہ برہان الدین حلبی علیہ رحمہ لیکھان، فرماوان، اکھ سفر کوٚر ابو بکر صدیقن نبی رحمتس ورٲے۔ اکھ دۄہ شامس کُن گوٚو سفر۔ فرماوان، ییٚلہِ شام ووت، شامس منٛز روٗزِتھ چھُ خواب اکھ دۄہ وُچھان سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ خوابس منٛز کیٛاہ چھُ وُچھان؟ خوابس منٛز چھُ یہِ وُچھان، زوٗن چھُ گژھان طلوع، قمر چھُ گژھان طلوع، زوٗن چھُ نیران۔ فرماوان، أتھۍ زوٗنہِ ییٚلہِ آسمانس پٮ۪ٹھ چھُ واتان، اتھ چھُ گژھان حصہٕ۔ مےٚ کُن تھٲیِو خیال، اتھ چھُ گژھان، اتھ چھُ واریاہ حصہٕ گژھان۔ فرماوان، ہر أکِس گرس منٛز چھُ اکھ اکھ حصہٕ گژھان، ہر أکِس خاندانس منٛز چھُ اکھ اکھ حصہٕ گژھان۔ فرماوان چھُ کینٛہہ ٹایم گژھان، یِم سٲری حصہٕ چھِ یِوان واپس، یہِ چھُ بنان بیٚیہِ برابر زوٗن۔ امہِ پتہٕ چھُ یہِ زوٗن وسان، یہِ چھُ کران آرام ابو بکر صدیق سٕنٛزِ کھۄنہِ منٛز۔ سبحان اللہ۔ یہِ چھُ قبل از اعلان نبوت جناب محمد رسول اللہ۔ اعلان نبوت برونٛہہ چھُ یہِ واقعہ۔ وُنہِ چھُنہٕ اعلان کوٚرمُت نبوتُک نبی رحمتو۔ یہِ گوٚو حیران، دوٚپُن، یہِ کیٛاہ وُچھ مےٚ؟ یہِ گوٚو اَتہِ، چوٗنٛکہِ اَتہِ اوس مشہوٗر اکھ راہب اَمہِ ساتہٕ، ییٚمِس ناو اوس بُحیرا راہب۔ یہِ چھُ سُے بُحیرا راہب، ییٚمہِ ساتہٕ أکِس سفرس پٮ۪ٹھ چھِ ابو طالبس سۭتۍ محمد رسول اللہ۔ ییٚلہِ اوٚتن وٲتۍ، أمِس بُحیرا راہبس، اَمہِ برونٛہہ ییٚلہِ اَکہِ دۄہ نبی ووت صلی اللہ علیہ وسلم قٲفلس سۭتۍ أمِس اَتھ أہنٛدِس صحنس منٛز، أمِس اوس گِرجا گرٕ اکھ بنٲیِتھ۔ ییٚلہِ اوٚتن وٲتۍ، بُحیرا راہب اوس نہٕ پننہِ زندگی منٛز زٕہٕنۍ تہِ امہِ راہبہِ نٮ۪بر، امہِ یُس یہِ أمِس یہِ عبادت خانہٕ اوس بنٲیِتھ، امہِ نٮ۪بر اوس نہٕ یہِ زٕہٕنۍ درٛامُت۔ مگر ییٚمہِ دۄہ نبی ووت، اعلان چھُنہٕ وُنہِ آمُت کرنہٕ نبوتُک کینٛہہ۔ یہِ چھُ سُے بُحیرا راہب۔ فرماوان، یہِ درٛاو اَکہِ دۄہ نٮ۪بر، أمۍ درٛاو اَمہِ دۄہ نٮ۪بر۔ یِمن ووٚن، دوٚپنَس، بہٕ نسا چھُس زٕہٕنۍ درٛامُت نٮ۪بر، مگر آز کوٚرنَس بہٕ أکۍ چیٖزن مجبوٗر نٮ۪بر نیرنہٕ خٲطرٕ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تہِ وَنو بہٕ پَتہٕ، مگر تۄہہِ سارنٕے قٲفلہٕ والٮ۪ن چھو دعوت آز۔ تۄہہِ چھو سارنٕے آز دعوت۔ بُحیرا راہب سٕنٛدِ گرِ چھو دعوت۔ أمۍ کوٚر پننٮ۪ن یِمن نوکرن حُکم، دعوتُک آو انتظام کرنہٕ۔ امہِ پتہٕ گٔے یِم، یِم ژاے دعوت تناول کرنہِ۔ مگر نبی صٲب ژاو نہٕ۔ یہِ چھُ أکِس کُلِس تل تشریف انان۔ وُنہِ چھُنہٕ اعلان نبوت گوٚمُت کینٛہہ۔ مگر اثرات ٲسۍ برونٛٹھٕے، کیٛازِ نبی اوس برونٛٹھٕے محمد رسول۔ ٲخر زمانُک اُمتی چھُ ونان، دپان، نہ، تیُتھ کال ٲس نہٕ نبی صٲبس پتہٕے نبوت گٔے کیٛاہ۔ نبی نبوت کیٛاہ گٔے؟ مگر یِم بُحیرا راہب یُس، یہِ چھُ تمہِ ساتہٕ پہچانان أمِس، یِہوٚے چھُ پیغمبر آخر زمان۔ فرماوان، أمۍ ییٚلہِ نظر دِژ دارِ کِنۍ بیٚیہِ، دوٚپنَس، ہتا مےٚ ییٚمہِ سٕنٛدِ موٗجوٗب تۄہہِ دعوت کٔرمٕژ، سُہ نہ چھُنہٕ آمُتُے۔ سبحان اللہ۔ سُہ نہ چھُنہٕ آمُت۔ تۄہہِ ما پیوٚو وۄنۍ پتھ کانٛہہ؟ اہن حظ، اکھ حظ چھُ پتھ۔ سُہ حظ روٗد اَسہِ، یُس یہِ مال اَسہِ چھُ، سُہ تھوٚو تٔتی، تَتٮ۪ن روٗد سُے جوان۔ دوٚپنَس، نہ، مہمانِ خصوٗصی چھُ سُے۔ ییٖتیٛاہ کٲلۍ ؤری وادو بعد چھُس بہٕ ییٚمہِ گِرجا گرٕ منٛز نٮ۪بر درٛامُت، یہِ درٛاس نہٕ بہٕ تُہنٛدِ موٗجوٗب، بہٕ درٛاس تُہنٛدے موٗجوٗب۔ تۄہہِ چھُو سُے تھوٚومُت۔ فرماوان یِمو سوٗز شیٚش تامَتھ آو، اوٚن تشریٖف محمد عربی صلی اللہ علیہ وسلم۔ اَتہِ ییٚلہِ انتظام آو کرنہٕ، پانس نِش بُلوو أمۍ بُحیرا راہبن محمد عربی۔ اَتی فرمونکھ، اے قریشو، مےٚ ؤنۍ تو، ییٚمِس کیٛاہ ناو؟ أمِس حظ ناو محمد۔ أمِس مٲلِس کیٛاہ ناو؟ تٔمِس اوس ناو عبداللہ، مگر وٕنکیٚن چھُنہٕ دُنیاہَس اندر تِم بظٲہِر کینٛہہ۔ ماجہِ کیٛاہ ناو؟ تٔمِس حظ ناو آمینہ، مگر سۄ تہِ نہ حظ چھَنہٕ بظٲہِر وٕنکیٚن دُنیاہَس اندر۔ أمِس کُس سرپرست؟ أمِس حظ چھُ پیٚتٕر ابو طالب۔ آمُت اوٚن ابو طالب برونٛہہ کُن، دوٚپنَس، اے ابو طالب، میٲنۍ چھِ اکھ گُزٲرِش۔ بہٕ چھُسے ییٚتٮ۪ن اِنتظارس أمۍ سٕے نبیَس۔ مےٚ وٕچھِنۍ سٲری وصف چھِ ییٚمۍ سٕے نبیَس۔ لہذا چھُ یہِ پیغمبر آخر زمان۔ مہربٲنی کٔرِتھ یہِ مت نِتن شام کینٛہہ۔ یِم تَتِکۍ یہوٗدۍ تہٕ نصارا، تِم چھِ یہِ حسد کران أمِس سۭتۍ۔ یہِ مت نِتن تور، یہِ نِتن واپس۔ یہِ چھُ سُے بحیرہ راہب۔ مگر ییٚمہِ دۄہ وۄنۍ ابو بکر صدیق گوٚو پنُن خواب ہٮ۪تھ۔ یہِ اوس اَمہِ برونٛہہ واقعہ۔ ییٚمہِ وۄنۍ ابو بکر صدیق گوٚو پنُن خواب ہٮ۪تھ۔ دوٚپنَس، "کیٛاہ خواب وٕچھِو؟" دوٚپنَس، "خواب حظ وٕچھُم، زوٗن گٔے طلوع۔ یِہوٚے وۄژھ آسمانَس پٮ۪ٹھ۔ أمِکۍ کوٚر کائنات منور۔ أتھۍ گٔے حصہٕ۔ ہر أکِس گرس منٛز گوٚو اکھ اکھ حصہٕ۔ مگر تَمہِ پتہٕ کینٛہہ ٹایم گٔژھِتھ آیہِ یِم حصہٕ واپس، یہِ جُڑے واپس بیٚیہِ۔ تَمہِ پتہٕ گوٚو کینٛہہ ٹایم، یہِ آیہِ تہٕ یہِ بیٖٹھ میانہِ کھۄنہِ منٛز، کۄچھِ منٛز۔ مےٚ ووٚن تَس، یہِ خواب کیٛاہ؟ دوٚپُن، ناو کیٛاہ چھُے؟ دوٚپُس، مےٚ چھُ ناو ابو بکر۔ دوٚپنَس، خۄش گژھ، ژٕ چھُکھ گۄڈٕنیُک شخص سُہ یُس ایمان اَنہِ بر ذاتِ محمد رسول اللہ۔ خوشی مناو، شادیانہٕ مناو۔ ژٕ چھُکھ گۄڈٕنیُک یُس پیغمبر آخر زمانس پٮ۪ٹھ ایمان اَنہِ۔ اَمہِ پتہٕ درٛاو یہِ۔ ییٚلہِ ووت فرمان، تیُتھ کال اوس نبی رحمتن اعلان نبوت کوٚرمُت۔ مگر نبی رحمت فرماوان، أتھۍ سیرت حلبیہس اندر امام برہان الدین حلبی بیان کران، فرماوان، بیان چھُ کران محمد عربی صلی اللہ علیہ وسلم، فرماوان، ییٚمِس برونٛہہ کنہِ مےٚ اسلام کوٚر پیش، ہر کٲنٛسہِ کوٚر سوال، ہر کٲنٛسہِ دیُن جواب، مگر وٲحد چھُ ابو بکر صدیق، ییٚلہِ مےٚ ووٚنمس اسلام کوٚرمس پیش، أمۍ دوٚپ، بہٕ حظ چھُس مانان یا رسول اللہ۔ مےٚ حظ اوٚن ایمان، مگر اے ابو بکر، اگر ساروی دلیل ژھٲنٛڈ نبیَس، ساروی کوٚر سوال، ژٕ کیٛازِ نہٕ کران سوال؟ دپان، سوال کرن والیا، بہٕ کیٛاہ سوال کرٕ؟ مےٚ چھُ برونٛٹھٕے جواب دیُتمُت ربن خوابہٕ کہِ ذٔریعہٕ۔ لہذا مےٚ چھَنہٕ بشارت، مےٚ چھَنہٕ معجزٕ ژھانٛڈنٕچ ضروٗرت۔ مےٚ چھُ معجزٕ تَمہِ ساتہٕ وٕچھمُت، ییٚمہِ ساتہٕ نہٕ وُنہِ بظاہر نبی صٲبن اعلان نبوت کوٚرمُت اوس۔ یہِ چھُ کنیکشن برونٛٹھٕے۔ یہِ چھُ برونٛٹھٕے کنیکشن۔ دپان ابو بکر صدیق تہِ اوس تٔتھۍ محلس منٛز بسان، یتھ محلس منٛز تشریف تھٲوِتھ اوس محمد یار۔ مگر از یُس ٲخری آرام گاہ چھُ، سُہ تہِ چھُ یِمن دۄشوٕنی یارن کُنُے۔ اور یہِ گژھِ یاد تھاوُن، یہِ آرام گاہ کیٛازِ ووٚن مےٚ؟ یہِ کیٛاہ معاملہٕ چھُ؟ اتھ تہٕ یتھ واٹھ کیٛاہ چھُ؟ واٹھ چھُ اتھ یوٗتاہ، دپان ہر کانٛہہ انسان چھُ تٔتی گژھان دفن۔ ہر کانٛہہ انسان ییٚلہِ مران چھُ، یہِ چھُ تٔتی دفن گژھان، ییٚتٮ۪ن أہنٛدِ وجوٗد خٲطرٕ میٚژِ مۄٹھ اننہٕ آسہِ۔ ییٚمہِ ساتن بچہِ ڈم چھُ لگان کتہِ؟ ماجہِ ہٕنٛدِس شِکمس اندر۔ اکھ فرشتہٕ أمِس چھُ وننہٕ یِوان، أمۍ سٕنٛدِ خٲطرٕ اَن میٚژِ مۄٹھ۔ ماجہِ ہٕنٛدِس شِکمس منٛز۔ از تہِ، از تہِ۔ امہِ پتہٕ چھُ یہِ فرشتہٕ گژھان، ییٚتٮ۪ن یہِ میٚژِ مۄٹھ اَنہِ۔ پگاہ ییٚلہِ یہِ دُنیاہَس منٛز یِیہِ، 50 ؤری، 100 ؤری گُزارِ، امہِ پتہٕ ییٚلہِ دُنیا منٛز نیرِ، یہِ چھُ تٔتھۍ جایہِ یِوان دفن کرنہٕ۔ یہِ چھُ امانت، ییٚمہِ زٔمیٖن ہُنٛد آسان چھُ، یہِ چھُ برابر توٚتُے واتان۔ اور از ییٚلہِ وٕچھو أسۍ نبی رحمت صلی اللہ علیہ وسلم ہُنٛد قبر شریف، ابو بکر صدیقن ہُنٛد قبر شریف، یِم چھِ بالکل رلٲیِتھ کُنی، یِم چھِ مطلب اتھ سۭتۍ سۭتۍ۔ ہاں، ییٖژاہ ہن چھِ فرق۔ نبی رحمت صلی اللہ علیہ وسلمس بۄنٕے پہن چھُ ابو بکر صدیق۔ ییٚتٮ۪ن نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد دوشے مبارک چھُ قبر شریفس اندر، تتٮ۪ن چھُ آمُت ابو بکر صدیق سُنٛد سر مبارک۔ یِمن یہِ نصیٖب آسہِ زیارت سپزیمٕژ تتِچ، تہٕ پتہٕ آسٮ۪کھ تتہِ أنٛدرِم حال وٕچھمُت، تِم آسن پتہٕ تِمن آسہِ وٕچھمُت اور تِم زانن تہٕ تِمن ترِ یہِ کتھ فکرِ۔ پتہٕ ییٚلہِ وٕچھو ابو بکر صدیقس بۄنٕے پہن چھِ پتہٕ آمٕتۍ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مگر چونکہ قبر چھِ بالکل سۭتۍ سۭتۍ، گوٚو ییٚمہِ جایہِ خٲطرٕ، ییٚمہِ جایہِ پٮ۪ٹھ میٚژِ مۄٹھ اننہٕ چھِ آمٕژ نبی سٕنٛدِ خٲطرٕ، تَمے جایہِ پٮ۪ٹھ چھِ میٚژِ مۄٹھ آمٕژ کٕہٕنٛدِ خٲطرٕ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ۔ اور ییٚلہِ تَتٮ۪ن تہِ بالکل میٚژِ مۄٹھ تہِ أکسٕے جایہِ اننہٕ ٲس آمٕژ، ییٚتہِ تہِ دوٚپ ربن، دوٚپُن، ییٚلہِ وۄنۍ دُنیاہَس اندر مدینہ، یِم گژھن اَکے شہرٕکۍ آسٕنۍ۔ یِم گژھن أکسٕے شہرِ مبارکس منٛز آسٕنۍ بسان۔ سُہ گوٚو مدینہ منورہ۔ اور تتہِ تہِ گژھن أکسٕے محلس منٛز آسٕنۍ بسان۔ سبحان اللہ۔ تتہِ تہِ گژھن أکسٕے محلس منٛز آسٕنۍ بسان۔ تِکیازِ یِم چھِ آلریڈی اَکے زٔمیٖنہِ ہٕنٛدۍ۔ اَکے زٔمیٖن جاے اور أکسٕے روضے پاکس منٛز، أکسٕے جایہِ چھُ آمُت یِہنٛدِ خٲطرٕ میٚژِ مۄٹھ اننہٕ۔ لہذا یِم گژھن ہُتہِ تہِ ہمساے آسٕنۍ، یِم گژھن ییٚتہِ تہِ ہمساے آسٕنۍ۔ مگر ییٚلہِ قیامت سپدِ برپا، تمہِ ساتہٕ تہِ آسہِ ہمساے پانس سۭتۍ سۭتۍ نبی رحمت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔